وٕنکیٚسن چھِ اسہِ آلریڈی اسہِ پوسٹ اکھ زٕ ایویلیبٕل، اسہِ چھُ اسہِ فاسٹ فوڈ اکھ پوسٹ ایویلیبٕل حظ. السلام علیکم ورحمتہ اللہ وبرکاتہ، اُمید چھُس بہٕ کران انشاء اللہ تُہۍ ٲسِو سٲری ٹھیٖک ٹھاک حظ. تہٕ گۄڈٕ چھِ مےٚ یِہے گُزٲرِش جِناب کہِ یِم اسہِ پوسٹ راتھ أنۍ حظ، تہٕ آز ٲسۍ أسۍ سنڈے دۄہ انشاء اللہ رحمان آفسس منٛز، تہٕ کینٛہہ بٲے ٲسۍ أسۍ فون کران حظ، تہٕ کینٛژو بایو دوٚپ انشاء اللہ أسۍ کرو رجسٹریشن، ہو سکتا کینٛژو کٔر نہٕ کینٛہہ، کینٛژو کٔر حظ، تہٕ مگر یِم ٲسۍ راتھ پوسٹ کٔرۍ اناوُس حظ یِم ممبئی خٲطرٕ، کلکتہ خٲطرٕ، پونے خٲطرٕ، تہٕ انشاء اللہ تمہِ خٲطرٕ چھِ ویکنسیز واریاہ یلہٕ حظ. تہٕ بیٚیہِ چھُس بہٕ وٕنکیٚس تہِ گُزٲرِش اکھ کران، تُہۍ بوٗزِو گۄڈٕ کینٛہہ بٲے یِم اسہِ آلریڈی حظ بینٛگلور گٔے، کینٛہہ ڈرایور بٲے اسہِ حظ، تہٕ انشاء اللہ رحمان تِم وٲتۍ اسہِ توٚت زٕ، مگر پگہہ چھُ بیٚیِس بٲیِس نیرُن حظ، تہٕ امہِ برونٛٹھ گوٚو اسہِ شاہِد صٲب تور حظ، تہٕ بیٚیہِ گوٚو اسہِ راشِد صٲب تور، تِم وٲتۍ بینٛگلور انشاء اللہ، شُکُر الحمدُاللہ تِم وٲتۍ حظ توٚت اصل پٲٹھۍ. تہٕ وۄنۍ چھُ اسہِ مُشتاق احمد صٲب پگہہ یُس اسہِ بارہمولہ پٮ۪ٹھ چھُ، تٔمِس چھُ گژھُن بینٛگلور ڈرایور حظ، تہٕ تٔمِس چھُ انشاء اللہ ٹِکٹ کمپٕلیٖٹ. تہٕ اتہِ مٔزیٖد چھُ اسہِ یِم اسہِ آز گٔے کینٛہہ بٲے بیٚیہِ یِمن پگہہ چھُ نیرُن حظ، تہٕ تتھ پٮ۪ٹھ چھُ اسہِ شہنشاہ بابر یُس اسہِ بارہمولہ پٮ۪ٹھ چھُ، یِمن چھُ گژھُن ممبے حظ، ارشد احمد بٹ صٲب یِم زن اسہِ اننت ناگ پٮ۪ٹھ چھِ، انیٖس بشیٖر صٲب یِم زن اسہِ بارہمولہ پٮ۪ٹھ چھِ، تہٕ بیٚیہِ چھُ عروٗف فیاض صٲب یِم زن وٕنکیٚس دہلی منٛز چھِ حظ، تہٕ بیٚیہِ چھُ اسہِ تجمل بٹ صٲب یِم اسہِ کۄکرناگ پٮ۪ٹھٕے چھِ، مگر یِم گژھن نہٕ کینٛہہ، یِم گٔے کینسل، یِم گژھن وُہمہِ پتہٕ حظ. تہٕ بیٚیہِ چھُ اسہِ سجاد احمد لون، تہٕ یُس اسہِ کۄپوارا پٮ۪ٹھ چھُ، أمۍ اوس اسہِ واریاہ کال برونٛٹھ تھوٚمُت رجسٹریشن کٔرِتھ، مگر أمِس کٔرۍ اسہِ واریاہ فون حظ، تہٕ أمۍ تُل نہٕ فون کینٛہہ، یہِ اوس ویٹِنٛگ منٛز یِوان. أمِس چھُس بہٕ گُزٲرِش کران کہِ چون ناو یُس وٕنکیٚس چھُ یہِ چھِ أسۍ بیٚیہِ اناوُس کران حظ، تُہۍ چھُو پگہہ نیرُن جِناب، کیازِ تُہۍ گٔیوٕ اسہِ زٕ دۄہ فون کران، تُہۍ آیوٕ ویٹِنٛگ منٛز، تہٕ بیٚیہِ چھُو نہٕ تُہۍ کال تُلان کِہیٖنۍ حظ. تہٕ فاینلی وَنہٕ بہٕ یِہوے کَتھ تۄہہِ کہِ تُہۍ تہِ چھُو گژھُن حظ، تُہۍ تہِ چھُو اَتھ لِسٹَس منٛز ممبے خٲطرٕ. تہٕ بیٚیہِ چھُ اَسہِ محسن فیاض صٲب یِم اَسہِ اننت ناگ پٮ۪ٹھ چھِ، تہٕ یِم تہِ چھِ دہلی منٛز حظ، اَسہِ دہلی منٛز وٕنکیٚس پرٛیزنٹَس منٛز زٕ لڑکہٕ حظ یِم ممبے خٲطرٕ گٔے، تَتھ پٮ۪ٹھ چھُ عروٗف فیاض، تہٕ بیٚیہِ چھُ اَسہِ محسن فیاض حظ، تہٕ یِم زٕ چھِ وٕنکیٚس اَسہِ آلریڈی دہلی خٲطرٕ حظ، تہٕ یِم چھِ تَتہِ درٲمٕتۍ، یِم گژھن ممبے، تہٕ مگر پرٛیزنٹَس منٛز چھِ یِم دہلی، تہٕ یِم درٛایہِ ممبے خٲطرٕ، یِم کَرن تَتہِ جاب، مگر یِم باقٕے بٲے چھِ یِمن چھُ انشاء اللہ صُبحس نیرُن ضروٗری حظ. تہٕ اس لیے چھُس بہٕ گُزٲرِش کران، اَتہِ مٔزیٖد چھِ اَسہِ کینٛہہ بٲے، تہٕ یہِ چھُ اَسہِ آلریڈی چِنے لِسٹ، تہٕ پگہہ یا کٲلکیتھ گژھن یِمن تہِ انشاء اللہ رحمان کَمپٕلیٖٹ ٹِکٹ حظ، تہٕ باے اَیر، تہٕ یِمن تہِ چھُ واتُن حظ. تہٕ اَتہِ مٔزیٖد چھُ مےٚ وٕنکیٚس پوسٹ کینٛہہ، یِم زَن اَسہِ راتھ اَنوسمینٹ کَرے، ییٚمہِ خٲطرٕ اَسہِ گٔرلٕز وَنیو اَسہِ زٕ، یُس زَن اَسہِ سرینگر تہٕ اننت ناگ ٲسۍ ایویلیبٕل پوسٹ حظ، تہٕ شُکُر الحمدُاللہ تِم آیہِ اَسہِ حظ، تہٕ یِم زَن اَسہِ کِیر ٹیکر زٕ اوبلِک ہوم میڈ، تہٕ تِم پوسٹ زایہِ اَسہِ، تہٕ بیٚیہِ آیہِ اَسہِ لڑکہٕ ہوم باے، یِم زَن اَسہِ ہوم باے خٲطرٕ ٲسۍ زٕ لڑکہٕ ضوٚرَتھ حظ، تہٕ تِم تہِ چھِ وٕنکیٚس اَسہِ ٹاپ پرٛیارٹی پٮ۪ٹھ تھٲمٕتۍ، کیازِ واریاہ لڑکہٕ آیہِ حظ، تہٕ سِلیکٹ کوٚر نہٕ اَسہِ وٕنہِ کٕہٕنۍ، مگر بہٕ چھُس گُزٲرِش کران کہِ یِم ٲسۍ پگہہ اِنشاء اللہ رحمان سِلیکٹ کَرہوکھ تَمہِ خٲطرٕ حظ، تہٕ تِمن چھُس بہٕ یِہوے گُزٲرِش کران تِم گژھن پَتہٕ کامہِ پٮ۪ٹھ واتن توٚت حظ. تہٕ بیٚیہِ چھِ اَسہِ آلریڈی حظ وٕنکیٚس چھِ اَسہِ آلریڈی اَسہِ پوسٹ اکھ زٕ ایویلیبٕل، اَسہِ چھُ اَسہِ فاسٹ فوڈ اکھ پوسٹ ایویلیبٕل حظ، تہٕ یُس اَسہِ سرینگرَس منٛز چھُ ایویلیبٕل، اگر تَتہِ کانٛہہ تہِ بوے آسہِ فاسٹ فوڈ بَناوان، زیادٕ پَہَن یِم موموز چھُ یا پیٖزا چھُ یا اَتہِ مٔزیٖد یُس زَن اَسہِ بِریانی بَناوان آسہِ، تہٕ تٔمِس بٲیِس خٲطرٕ چھُ خاص کر وٕنکیٚس پوسٹ اکھ ایویلیبٕل حظ. تہٕ بیٚیہِ چھُ اَسہِ وٕنکیٚس یُس زَن اَسہِ بڈگام چھُ، بڈگٲمِس منٛز چھُ اَسہِ بیٛاکھ پوسٹ فاسٹ فوڈ خٲطرٕ ایویلیبٕل حظ، تہٕ اگر کانٛہہ تہِ بوے فاسٹ فوڈ آسہِ بَناوان یِمے موموز پیٖزا ویٖزا، تہٕ سُہ ہیٚکہِ اَسہِ سۭتۍ کونٹیکٹ کٔرِتھ. یِم چھِ اَسہِ زٕ پوسٹ وٕنکیٚس ایویلیبٕل، مگر فاسٹ فوڈ یِم تہِ بٲے آسن بَناوان تِمن خٲطرٕ حظ، تہٕ سارے کرو تِمن أسۍ اِنشاء اللہ رحمان فونس پٮ۪ٹھ ڈِسکس حظ، کیازِ تِمن چھُ فاسٹ فوڈٕے یوت بَناوُن. اس لیے چھُس بہٕ گُزٲرِش کران کہِ اگر تُہۍ منٛز کانٛہہ تہِ بوے ایویلیبٕل آسہِ، تہٕ أکِس چھُ سرینگر گژھُن تہٕ بیٚیِس چھُ بڈگام گژھُن حظ، یِم چھِ اَسہِ زٕ پوسٹ ایویلیبٕل، تہٕ تُہۍ منٛز اگر کانٛہہ تہِ بوے آسہِ سُہ ہیٚکہِ اَسہِ سۭتۍ کونٹیکٹ کٔرِتھ. تہٕ بیٚیہِ وَنہٕ بہٕ خاص کر یی کہِ اَسہِ اوس گوٚمُت سۄرمُلی اکھ بوے حظ، تہٕ یُس زَن اَسہِ اٮ۪کاوُنٛٹَنٛٹ گٔیو راتھ نہٕ کینٛہہ، وُترٕ گٔیو سُہ حظ، تہٕ سُہ آو راتھ واپَس، تہٕ تٔمۍ ووٚن بہٕ حظ کَرٕ واپَس، تٔمۍ کوٚر وایِنٛڈ اَپ تٔتھۍ حظ. فاینٔلی وَنہٕ بہٕ یہِ کہِ تٔمِس باسیٚو ٹایم چھُ تَتہِ زیادٕ حظ، تہٕ تَتہِ اوس صُبحو 6 بَجے پٮ۪ٹھ، وۄنۍ آو اَسہِ تٔمِس کہِ شامچہِ 9 بَجے تام چھُ تٔمِس ٹایم، مگر ایز اٮ۪کاوُنٛٹَنٛٹ حظ کٲم کَرٕنۍ، تہٕ تَتھ دِژے اَسہِ تٔمِس 13,000 رۄپیہِ سیلری حظ، تہٕ مَنتھلی 13,000 رۄپیہِ مَنتھلی سیلری پٕلَس فُڈ اٮ۪کامڈیشَن، مگر صُبحن چھِ 6 بَجے پٮ۪ٹھ شامچہِ 9 بَجے تام چھِ تٔمِس تَتہِ ڈیوٗٹی کَرٕنۍ حظ، تہٕ سٹاٹِنٛگ حالا، بیٚیہِ چھُ تٔمِس اٮ۪کاوُنٛٹَنٛٹ یعنی کہِ تَتی بِہُن یعنی کہِ ایٚکٹِو حظ. تہٕ اس لیے چھُس بہٕ گُزٲرِش کران کہِ اگر تُہۍ منٛز کانٛہہ تہِ بوے گژھنہٕ خٲطرٕ تَیار آسہِ، تہٕ سُہ ہیٚکہِ مےٚ سۭتۍ کونٹیکٹ کٔرِتھ، مگر سُہ بوے یُس تَتہِ روزِ کَرِ حظ، یُس مےٚ گۄڈے وَنہِ تہِ جِناب بہٕ حظ گژھٕ توٚت. اس لیے چھُس بہٕ گُزٲرِش کران کہِ یِم پوسٹ چھِ مےٚ نِش وٕنکیٚس ایویلیبٕل حظ، تہٕ اَتہِ مٔزیٖد یِم تہِ پوسٹ یِن تِم کرٕ بہٕ تۄہہِ سۭتۍ شِیر. تہٕ باقٕے وَنہٕ بہٕ یی کَتھ کہِ پگہہ چھِ اَسہِ ممبے خٲطرٕ کینٛہہ بٲے دَپان أسۍ کرو رجسٹریشن، تہٕ بیٚیہِ ٲسۍ اَسہِ کلکتہ خٲطرٕ تہِ کینٛہہ بٲے یِم کلکتہس منٛزٕے چھِ، یا یِم وٕنکیٚس جے پوٗرس منٛز چھِ کینٛہہ بٲے اکھ زٕ اَسہِ، تِم تہِ ٲسۍ وَنان، تہٕ شُکُر الحمدُاللہ. بیٚیہِ آیہِ اَسہِ کینٛہہ بٲے راتھ تہِ آز تہِ، یِم اَسہِ کۄپوارا پٮ۪ٹھ چھِ یِوان، بارہمولہ، اُڈی، ٹنٛگڈار یا بانڈی پورہ پٮ۪ٹھ، تہٕ یا
شُپین کۄلگامہِ پٮ۪ٹھ حظ اَسہِ یِوان یوٚت آفسَس منٛز تہٕ تِم چھِ سٲنۍ حوصلہٕ اَفزٲیی اِنشاء اللہ رحمان اَسہِ کَران کہِ تِم چھِ خۄش گژھان تِم چھِ پیار محبتہٕ سان یِوان اِنشاء اللہ اَسہِ نِش تہٕ تِمن چھُس بہٕ گُزٲرِش کران اِنشاء اللہ تِم تھاین اَسہِ پیار محبت تِتھٕے کٔنۍ جٲری بیٚیہِ تھاین باقٕے بٲے تہِ بیٚیہِ چھُس بہٕ گُزٲرِش کران کہِ أزکہِ پَتہٕ کُن آسہِ تُہۍ فوٹوگراف اکھ اکھ یِوان حظ یِم بٲے یور سَمکھٕنۍ چھِ یِوان یا اَسہِ نِش مُلاقات کرنہِ چھِ یِوان تہٕ بہٕ چھُس یی یژھان کہِ تِہُنٛد فوٹوگراف تہِ آسو أسۍ مےٚ کھالان اَمہِ موٗجوٗب کہِ تُہۍ بٲے تہِ اِنشاء اللہ دِیو واریاہ پیار محبت یِتھ کٔنۍ تِم بٲے چھِ اَسہِ واریاہ پیار محبت دِوان اس لیے چھُس بہٕ گُزٲرِش کران کہِ تُہۍ روٗزِو اَسہِ سۭتۍ کَنٹِنیو بیسِس پٮ۪ٹھ جُڑِتھ تہٕ باقٕے وَنہٕ بہٕ یی کَتھ کہِ یُس زَن اَسہِ پروسیٖجر چھُ آلریڈی حظ ڈاکمینٹسن ہُنٛد تہٕ خاص کر چھُس بہٕ تۄہہِ بایَن اکھ گُزٲرِش اکھ کران حظ یۄس زَن اَسہِ پُلیٖس ویرفِکیشن چھِ سُہ چھُ مےٚ تۄہہِ سارنٕے بایَن ووٚنمُت برونٛٹھٕے حظ کہِ سۄ تھٲیِو بَنٲیِتھ تَتھ چھُ دۄہ اکھ یا زٕ لگان کیازِ واریاہن بایَن چھَنہٕ سۄ آسان کیٚنٛہہ حظ تہٕ تَمی چھُس بہٕ گُزٲرِش کران تَتھ چھُ اکھ دۄہ یا زٕ دۄہ لگان سۄ چھِ شیٚن رٮ۪تن سُنٛد ویلِڈ آسان حظ تہٕ سۄ تھٲیِو سٲری بٲے بَنٲیِتھ کیازِ تۄہہِ لگوٕ سۄ ضوٚرتھ کُنہِ تہِ ساتہٕ تہٕ بیٚیہِ ییٚمِس ڈاکمینٹس اَسہِ دِنۍ آسن تہٕ سُہ آسہِ اَسہِ پُلیٖس ویرفِکیشن ضروٗری دِوان حظ تہٕ بیٚیہِ چھَم یہِ گُزٲرِش کہِ گرِکٮ۪ن ٲسۍ زیو ضروٗری وَنان یُس تہِ اَسہِ جاب کرنہِ یی تہٕ اَگر تٔمۍ گرِکٮ۪ن آسہِ نہٕ ووٚنمُت حظ یعنی کہِ سُہ چھُ اَسہِ پَنٕنہِ غلطی ہُنٛد پانہٕ ذِمہٕ وار حظ تہٕ یُس نہٕ بوے گرِکٮ۪ن وَنہِ تٔمِس چھُس بہٕ گُزٲرِش یی کران کہِ اَگر سُہ میانہِ طرفہٕ جابس پٮ۪ٹھ پَتہٕ گژھِ مَگر سُہ چھُ پَنٕنہِ غلطی ہُنٛد پانہٕ ذِمہٕ دار اس لیے چھُس بہٕ گۄڈٕنیتھ گُزٲرِش تہِ کران گرِکٮ۪ن پرٛژھِتھ ییٖزیو سٲنِس آفسس منٛز تہٕ گرِکٮ۪ن پرٛژھِتھ کٔرزیو سون جاب کُنہِ تہِ جایہِ اس لیے اَگر کٲنٛسہِ بٲیِس پَتہٕ وَننے آسہِ گرِکٮ۪ن تہٕ سُہ چھُ پَنٕنہِ غلطی ہُنٛد پانہٕ ذِمہٕ دار حظ تہٕ اس لیے چھُس بہٕ گُزٲرِش کران تۄہہِ سارنٕے بایَن یہِ ویٖڈیو کٔرِو تُہۍ شِیر واریاہ زیادٕ برونٛٹھ کیازِ بیٚیہِ کٔرِو اَسہِ تُہۍ یوٗٹیوٗبَس پٮ۪ٹھ سَپوٹ حظ تَتہِ تھٲیِو تُہۍ آلریڈی بیل آیکان دَبٲیِتھ یُتھ تۄہہِ نِش جلدی ویٖڈیو آسہِ واتان یِم أسۍ لیٹیسٹ ویٖڈیو آسو اَپلوڈ کران حظ تہٕ بیٚیہِ ٲسِو اَسہِ فیس بُکَس پٮ۪ٹھ تہِ سَپوٹ کران حظ شِیر ٲسِو کران کوٚمنٹسن منٛز ٲسِو واریاہ رٕژ راے اِنشاء اللہ لیکھان تہٕ باقٕے وَنہٕ بہٕ تۄہہِ سارنٕے بایَن اِنشاء اللہ تہٕ أسۍ چھِ آسان واریاہ آوُر تہٕ مگر مےٚ ووٚن صُبح 10 بجے پٮ۪ٹھ شامچہِ 6 بجے تام ٲسۍ تۄہہِ أسۍ کال کَنٹِنیوٗ بیسِس پٮ۪ٹھ کران تہٕ أسۍ آسو اِنشاء اللہ تُہنٛزِ کالہِ اِنشاء اللہ ریسپانڈ دِوان بیٚیہِ آسو أسۍ تُہۍ کال ایٚٹینٛڈ کران تہٕ تۄہہِ آسو أسۍ سٲلِم ڈِٹیلٕز وَنان حظ تہٕ باقٕے یُس تۄہہِ پانَس باسہِ سوٗٹیبٕل جاب پَنٕنہِ خٲطرٕ حظ تہٕ تَمی خٲطرٕ ٲسۍ زیو تُہۍ کال اَسہِ کران حظ اَگر تۄہہِ سوٗٹیبٕل باسہِ نہٕ تہٕ تُہۍ ٲسۍ زیو نہٕ اَسہِ کال کران توٚتانۍ کیٚنٛہہ حظ تہٕ بہٕ چھُس یِہوے گُزٲرِش کران کہِ پَنٕنہِ خٲطرٕ یُس تہِ تۄہہِ جاب آسہِ سوٗٹیبٕل کٲنٛسہِ تہِ بٲیِس تہٕ سُہ آسہِ کال کران تہٕ تٔمِس ہٮ۪کو أسۍ جاب پرٛووایڈ کٔرِتھ حظ تہٕ باقٕے یُس تۄہہِ ویٖڈیو چھِ اَسہِ وٕچھان یِمن پٮ۪ٹھ ٲسۍ زیو کَنٹِنیوٗ سَپوٹ کران تہٕ دِیو وٕنکیٚس اِجازت بِہِو رۄبُل کامیت تہٕ سوال اَسلام علیکُم.